اَسہِ ؤنۍتو، تُہۍ چھِو بار بار اَسہِ فون کران، اِنفارمیشن دِوان، یور ییٖتو، أسۍ ہسا وَنہٕ ہو پَنٕنۍ کَتھ، یہِ واتنٲیتو سرکارَس تام۔ کیٛاہ میسیج چھِ تُہٕنٛز؟ سو میسیج حظ چھِ یِہوٚے کہِ یہِ چھِ کرکٹ، یَتھ دوگامَس منٛز یہِ گرٛاوُنٛڈ چھُ، یہِ چھِ دوگامٕچ اَکھ شان۔ دوگامٕچ یوت نہٕ کینٛہہ، یہِ چھِ ہول ایریا چھِ یَپٲرۍ رِتِم پوٗر، دوگام، پۄہوٕ، مۄہنِج، سٲرسٕے علاقَس۔ اگر وٕچھو دوٗر دوٗر علاقَن، یہِ گژھان چھِ، پِکنِک چھِ گژھان، پہلگام چھِ گژھان یا آرُک گٔے مےٚ اَکہِ دۄہ کَتھ باتھ أکِس سۭتۍ، تٔمۍ دوٚپ، "ژٕ کَتہِ چھُکھ روزان؟" مےٚ دوٚپ، "پُلوامہِ۔" دوٚپُن، "پُلوامہِ کَتھ چھُکھ ژٕ روزان؟" مےٚ دوٚپُس، "ہے، دوگامہِ۔" دوٚپُن، "دوگامہِ چھِ مےٚ کرکٹ گیُنٛدمُت۔" گوٚو، اَمیُک مطلب گوٚو گرٛاوُنٛڈ کوٗتاہ اِمپاٹَنٛٹ چھُ، سپوٹٕس کوٗتاہ۔ بیٚیہِ چھُس بہٕ کران گورمٮ۪نٛٹَس اپیٖل کہِ سپوٹٕس چھُ سُہ چیٖز، یَتھ زَن گورمٮ۪نٛٹَس پٮ۪ٹھ دھیان دیُن۔ کیٛازِ چھُ، آز چھِ ڈرٛگ ایڈِکٹ چھِ واریاہ۔ اگر یہِ سپوٹسَس کُن دِن دھیان کہِ یِم لٔڑکہٕ ہٮ۪کَن یِم ڈرٛگ نِش بٔچِتھ۔ تہِ چھُس بہٕ کران گورمٮ۪نٛٹَس اپیٖل کہِ یہِ گرٛاوُنٛڈ اگر مینٹین گژھِ، کیٛازِ ییٚتہِ چھِ أسۍ وۄتھان واریاہ لَٹہِ سٹیج۔ ڈِسپٕلے بیٚیہِ گوٚو۔ ڈِسپٕلے یہِ تہِ چھِ یہِ ژھۄٹھ وۄٹھ ترٛاوان، اَتھ چھِ واریاہ ہُپٲرۍ یہِ جگہ حظ، اگر اَپٲرۍ تہِ ہٮ۪کَن یِم ترٛٲیِتھ، مگر یِم چھِنہٕ کران تہِ کینٛہہ۔ اَسہِ چھِ کینٛہہ پٔرسَن ییٚتہِ، یِمَن زَن یہِ تھوڑا رٔنٛجِش چھِ اَمِچ۔ یِم زَن یَتھ، تِم چھِ یَژھان یہِ گرٛاوُنٛڈ گوٚژھ ییٚتہِ روزُن کینٛہہ، بَچہِ گژھِ خرابٕے گژھٕنۍ۔ بَچہِ گژھِ گژھٕنۍ خرابٕے، تِمَن چھِ تِمَن اولڈ تھِنٛکِنٛگ۔ ٹھیٖک۔ مےٚ آسہِ اَمہِ برونٛٹھ تہِ کوٚرمُت ڈی سی صٲبَس سۭتۍ کٔر مےٚ کَتھ یا تحصیٖلدار صٲبَس سۭتۍ کٔر کہِ مےٚ چھِ تِمَن سۭتۍ زان پہچان تہِ، مگر تِم چھِنہٕ ہٮ۪کان پَتہٕ تِمَن سۭتۍ کٔرِتھ۔ کھوژان چھِ یِم ما چھِ حملہٕ کران پَتہٕ گَرَس پٮ۪ٹھ۔ اَمیُک مقصد چھُ یہِ کہِ تیُتھ چھُ گژھان۔ بہٕ چھُس نہٕ اَمہِ موٗجوٗب کران فورس کینٛہہ، کیٛاہ بہٕ چھُس کرکٹَس گِنٛدناوان، مٔنٛزۍ مٔنٛزۍ چھُس بہٕ گِنٛدناوان، کیٛازِ یِہُنٛد کَنسیپٹ چھُ، یہِ چھُ ظٲہِر سورُے کَماوان ییٚتھۍ پٮ۪ٹھ، أمِس چھُ اَتھ پَنُن پرٛافِٹ۔ اَڑٮ۪ن چھِ یِہوٚے اولڈ تھِنٛکِنٛگ، مگر میون مطلب چھُ، اَمہِ سۭتۍ چھِ جوان گژھِ اَتھ سۭتۍ روزٕنۍ۔ اینگیج گژھِ روزٕنۍ، بیٚیہِ چھِ زان پہچان گژھان۔ ڈِسٹرکٹ کہِ راتھ ٲس ڈِسٹرکٹ بڈگامہِ گِنٛدان یورٕ، تِمَن سۭتۍ گژھِ ہے نہٕ زانٛہہ اِنٹریکشن کِہیٖنۍ۔ کَتہِ کَتہِ پٮ۪ٹھ چھِ یور گِنٛدنہِ یِوان؟ شیٚن ڈِسٹرکٹن پٮ۪ٹھ چھِ یِوان۔ شیٚیو ڈِسٹرکٹو پٮ۪ٹھ۔ اسلام آباد پٮ۪ٹھ چھِ یِوان، شُپین پٮ۪ٹھ چھِ یِوان، بڈگامہِ پٮ۪ٹھ چھِ یِوان، یا سرینگرٕ پٮ۪ٹھ چھِ یِوان۔ اگر نہٕ یہِ گرٛاوُنٛڈ آسہِ ہا وۄنۍ گیمہِ، تیٚلہِ ہٮ۪کہٕ ہا نہٕ تِم یور یِتھ۔ مگر بلاک منٛزٕے کٲفی رۄپَے واتان چھِ، کٲفی رۄپیہِ واتان ڈیولپمنٹ خٲطرٕ حظ۔ کٔر مےٚ جے ای صٲبَس تہٕ بی ڈی او صٲبَس سۭتۍ کَتھ، تِمو دوٚپ اَتھ چھِ ترٛیٚیہِ لَٹہِ آیہِ اَتھ، وُنیُک تام آیہِ اَتھ یہِ ترٛیٚیہِ لَٹہِ حظ کٲم۔ وۄنۍ چھِ تِمو ریٖسెنٹلی ووٚن تِمو اَتھ چھِ وۄنۍ گٔمٕژ کٲم 20 لَچھ سینکشن تہٕ یَتھ رٮ۪تَس منٛز ما لَگہِ اَتھ کٲم، کیٛازِ کووِڈ چھِ، کووِڈ موٗجوٗب گٔے تِمَن تھوڑا پرٛابلِم۔ تہٕ بیٚیہِ چھِ یہِ ووٚن تۄہہِ بی ڈی او صٲبَن؟ آ، بی ڈی او صٲبَن۔ یَتھ چھِ جے ای صٲب تہِ بیٚیہِ درٛاو اوترٕ، تِمو کوٚر ایسٹِمیٹ ویسٹِمیٹ، اَتھ چھِ سورُے کینٛہہ بٔنِتھ۔ اِنشاء اللہ تہٕ یہِ تُہۍ چھِو مطمئن تِم کَرَن اَصٕل پٲٹھۍ کٲم؟ اِنشاء اللہ چھِ أسۍ مطمئن، کیٛازِکہِ آز چھِ بی ڈی او صٲب تہِ اَصٕل تہٕ ڈی سی صٲب تہِ چھِ، ایڈمِنِسٹریشن تہِ چھِ اَصٕل آز۔ ٹھیٖک۔ تہٕ کیٛازِکہِ مےٚ چھِ سپوٹٕس کونسل یۄس جے کے چھِ، تِمن وٲتۍ 200 کرور رۄپیہِ، تِمن کیٛاہ تُہٕنٛز اپیٖل؟ یہِ چھِ مےٚ سپوٹٕس کونسلس، کیٛازِکہِ بلاک ڈِپارٹمنٹ چھُ الگ ڈِپارٹمنٹ، کیٛازِ أمِس چھِ پٮ۪وان سٲری گام کَرٕنۍ مینٹین، مگر سپوٹٕس ڈِپارٹمنٹس چھِ یہِ کٲم، تِمن چھِ اَکوے ڈِپارٹمنٹ، تِمن چھِ سپوٹٕس کَرُن مینٹین۔ اگر سپوٹٕس ڈِپارٹمنٹ دِیہِ ہا یَتھ کُن دھیان، یہِ چھُ زبردست گرٛاوُنٛڈ، یہِ چھُ چارو طرف گرٛاوُنٛڈ، کیٛازِ یہِ بَنہِ اَصٕل یہِ۔ بیٚیہِ چھُ تُہُنٛد وَنُن کہِ یہِ چھُ گاسہٕ، گوبر ووبر، یہِ گُہہ وُہہ یَپٲرۍ چھُ، یہِ نہ سا گوٚژھ نہٕ یَتھ منٛز روزُن۔ یہِ گوٚژھ روزُن سایڈَس۔ سایڈَس۔ گرٛاوُنٛڈ گوٚژھ مطلب صاف روزُن۔ گرٛاوُنٛڈ گوٚژھ روزُن صاف، یہِ گوٚژھ نہٕ کٲنٛسہِ أکِس نہٕ دِقت۔ یہِ حظ چھِ تُہٕنٛز اپیٖل۔ یہِ چھِ سٲنۍ اپیٖل۔ دوستو، تُہۍ چھِو بوزان یِہٕنٛز کَتھ، یِم چھِ دَپان یہِ گرٛاوُنٛڈ گوٚژھ اَسہِ بَڑٕ اَصٕل روزُن، صاف روزُن۔ یور ہسا چھِ پوٗرٕ کٔشیٖرِ ہٕنٛدۍ کِرکَٹر یِوان گِنٛدنہِ، تہٕ یہِ گرٛاوُنٛڈ ہسا گوٚژھ اَسہِ بَڑٕ اَصٕل پٲٹھۍ یہِ بَنُن۔ سٲنۍ تہِ چھِ یِہوٚے سرکارَس گُزٲرِش، یِمَن کٔرِنۍ یَتھ منٛز بھرپوٗر مدد۔ یِم چھِ دَپان جوان گٔژھۍ لَگٕنۍ یِمَن نشیٖلی ادویاتَن کُن، جوان ہسا گٔژھۍ یَتھ سپوٹٕس کُن زیادٕ زیادٕ گژھٕنۍ۔ بیٚیہِ چھِ یَتھ مطلب حالات تہِ چھِ آز یَتھ تَمہِ طریٖقہٕ کہِ آز چھُ گَرے پٮ۪وان بِہُن تمامَن۔ اگر سپوٹسَس کُن لَگَن تہٕ یہِ گژھِ ہا اَسہِ کٔشیٖرِ ہٕنٛدٮ۪ن خٲطرٕ بَڑٕ بہتر تہٕ رُت۔ خدا حافظ، دوگوم علاقہٕ پٮ۪ٹھ۔